بوٚڑ شیطان چھُ سُہ ممبرس کھسن وول۔ وارٕ بوٗزِو، مےٚ کوٚر لفظ کیٛاہ استعمال؟ شیطان۔ آ، مےٚ ووٚن شیطان لفظ۔ بوٚڑ شیطان چھُ سُہ ممبرس کھسن وول یُس جوانن تفرق دی تُلِتھ۔ سُہ چھُ بوٚڑ شیطان۔ پنُن چندٕ برنہٕ خٲطرٕ، پنٕنۍ یٔڈ برنہٕ خٲطرٕ، پنُن گرٕ بناونہٕ خٲطرٕ۔ بس۔ اتھ چھُنہٕ نہ خداے سۭتۍ، نہ چھُ اتھ رسوٗلِ خداے سۭتۍ۔ صلی اللہ علیہ وسلم۔ سُہ یہِ نہ مٔکٕرۍ ہی گژھِ نہٕ کرٕنۍ۔ وٕنکیٚنس چھُ یِتھ پٲٹھۍ مٔکرِس چھُ لاران پرٛٮ۪تھ کانٛہہ ہوٗن اِکوَٹَے، یِتھَے پٲٹھۍ چھُ مُسلمانَس خلاف وٕنکیٚس پرٛٮ۪تھ کانٛہہ لاران۔ أسۍ کِتھ پٲٹھۍ کَرُن کُس کمزور؟ مُسلمان۔ ییٚلہِ وۄنۍ مُسلمانٕے پانہٕ ؤنۍ اکھ أکِس لارِ۔ أما بعد، أعوذ بالله من الشيطان الرجيم. چھا صاف چلان؟ بسم الله الرحمن الرحيم. وما أرسلناك إلا رحمة للعالمين. صدق الله العلي العظيم وصدق رسوله النبي الكريم الأمين، ونحن على ذلك لمن الشاهدين والشاكرين، والحمد لله رب العالمين. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم. جمعۃ المبارک کِس دۄہس متعلق چھُ آمُت درود کِس کثرتس متعلق۔ درود ہسا گژھِ امہِ دۄہ کثرت سان پرُن۔ درود پاک اکھ پرٕ بہٕ، تُہۍ پھِرزیو یہِ مےٚ سۭتۍ سۭتۍ۔ اللهم اللهم صل على صل على سيدنا سيدنا ومولانا ومولانا محمد محمد عدد عدد ما في ما في علم الله علم الله صلاة صلاة دائمة دائمة بدوام بدوام ملك الله. ملك الله. بیاکھ درود پاک پرو۔ جزى الله جزى الله عنا عنا سيدنا سيدنا محمدا محمدا ما هو ما هو أهله. أهله. بیاکھ اکھ پرو، اللهم اللهم صل على صل على سيدنا سيدنا محمد النبي الأمي محمد النبي الأمي وعلى آله وعلى آله وأصحابه وأصحابه وسلم وسلم تسليما. تسليما. از چھُ 1445 ہجری ہُنٛد ترٛیٚیِم ماہِ مُبارک۔ چھُنا، ماہِ محرم گوٚو اکھ، ماہِ صفر گوٚو زٕ تہٕ ماہِ ربیع الاول گوٚو ترٛیٚیِم۔ ربیع النور، ربیع الاول شریف۔ ییٚتھۍ ماہِ مُبارکس منٛز چھِ، یہِ چھِ ہر خاص و عام، لۄکٹِس بٔڑِس، پرٛٮ۪تھ کٲنٛسہِ، بلکہِ یہِ چھِ غٲر مُسلِمس تہِ پتہ، ہیٚنٛدِس تہِ پتہ، یتھ ماہِ مُبارکس منٛز چھِ تولُد سپٕدمٕتۍ سرورِ کائنات جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ چھُنہ؟ تَمہِ کِنۍ چھِ اللہ تعالیٰ ہن گٹہٕ کاسمٕژ تہٕ گاش اوٚنمُت۔ عام پٲٹھۍ چھِ سمجھان أسۍ، گٹہٕ دٔپِتھ گوٚو انہِ گوٚٹ۔ یہِ انہِ گوٚٹ چھِ أسۍ سمجھان یِتھ پٲٹھۍ پرٛٮ۪تھ کٲنٛسہِ چھُ انہِ گوٚٹ سمجھ یِوان۔ اصل انہِ گوٚٹ یُس قرآنِ مجیدن بیان کوٚر، سُہ انہِ گوٚٹ اوس کُفرُک انہِ گوٚٹ، یتھ قرآنن ووٚن، یخرجہم من الظلمات الی النور۔ کُفرُک انہِ گوٚٹ، شرکُک انہِ گوٚٹ، ایمانُک نوٗر، ہدایتُک نوٗر۔ یہِ چھُ وٕنکٮ۪ن تہِ اَسہِ غور کَرُن، اَسہِ جوانَن، اگر أسۍ وٕنکٮ۪ن تہِ نعوذ باللہ کُفرٕ کِس اَنہِ گٔٹِس منٛز چھِ، تیٚلہِ کُس نفع ووت اَسہِ؟ تیٚلہِ ما ووت اَسہِ نفع کانٛہہ؟ بہر صورت، حقیقت چھِ یِہوٚے، ییٚلہِ أسۍ سَنو، اَتھ معنہَس منٛز ییٚلہِ أسۍ غور کَرو، 28مہِ پارِ منٛز اللہ پاک فرماوان، الذی انزل الیکم الذکر۔ چھُ ٹھیٖک چلان جناب؟ چھُ ٹھیٖک چلان، تُہۍ تھٲیِو تشریٖف، ٹھیٖک چلان۔ الذی انزل الیکم الذکر۔ خدایَن ہسا کوٚر تۄہہِ کُن نٲزِل ذِکر۔ کیٛاہ ذِکر؟ رسولا یتلو علیکم آیاتہ۔ اتٮ۪ن فرمو اللہ پاکن جناب رسول اللہ صلی اللہ علیہ وسلم۔ رسول پاک علیہ الصلوۃ والسلامن فرمو، اللہ پاکن فرمو تِمن متعلق اتٮ۪ن ذِکر۔ تِم چھِ ذِکر۔ تِم چھِ ذِکر۔ یتلو علیکم آیات اللہ مبینات لیخرجکم۔ ہاں۔ مبینات لیخرج الذین آمنوا من الظلمات الی النور، او کما قال اللہ تبارک و تعالی۔ مفہوم چھُ یی کہِ اللہ پاکن کٔڑوٕ تُہۍ جناب رسول اللہ صلی اللہ علیہ وسلمن ہٕنٛدِ ذٔریعہٕ انہِ گٹہِ منٛز کوکُن؟ نوٗرس کُن۔ نوٗرس کُن۔ یا سورۃ البقرہس منٛز تہِ چھُ اللہ پاک فرماوان واضح کلمات۔ یہِ اوس ٹھیٖک چلان، یہِ اوس اصل چلان۔ یہِ اوس گۄڈَے چلان اصل، أمۍ تھوٚو نا تیز۔ کُنہِ ساتہٕ چھُ جوانو اللہ تعالیٰ بولن وٲلِس کتھ ترٛاوان دِلس منٛز۔ تۄہہِ چھا توجہ؟ اہن حظ۔ سُہ کتھ گژھِ بوزٕنۍ، تتھ منٛز چھُ آسان بوزن وٲلِس خٲطرٕ نفع۔ بے شک۔ خواجہ صٲب، یِتھ پٲٹھۍ یہِ اوس، تِتھَے پٲٹھۍ تھٲیِو۔ یہِ چھُ تِتھَے پٲٹھۍ ٹھیٖک۔ تۄہہِ چھا جوانو توجہ؟ اہن حظ۔ سورۃ البقرہس منٛز چھُ رۄب فرماوان سیوٚد، یخرجہم من الظلمات الی النور۔ اللہ رب العزتن کٔڑۍ أسۍ انہِ گٹیو منٛزٕ کوکُن؟ نوٗرس کُن۔ مراد چھُ یتھ سٲرسٕے دُنیاہس منٛز چھِ ساروٕے کھۄتہٕ بٔڑ نعمت، سُہ گوٚو ایمان۔ کیٛاہ گوٚو؟ ایمان۔ یتھ دُنیاہس منٛز انسان یہِ کینٛژھا حٲصِل کرِ، یہِ کینٛژھا حٲصِل کرِ، بہٕ چھُس تۄہہِ مطلق عرض کران، یہِ کینٛژھا حٲصِل کرِ۔ أسۍ چھِ صحیح حدیثس منٛز چھُ یہِ دعا آمُت، یہِ أسۍ جنازہس منٛز تہِ چھِ پران، اللہم اغفر لحینا و میتنا و شاہدنا و غائبنا و صغیرنا و کبیرنا و ذکرنا و انثانا۔ اللهم من أحييته منا فأحيه على الإسلام۔ پروردگارا، یُس اسہِ منٛز زِندٕ تھاوہن، سُہ تھاوُن زِندٕ اسلامس پٮ۪ٹھ۔ یعنی ییٚمِس وٕنہِ اسہِ منٛز یتھ دُنیاہس منٛز کینٛہہ دۄہ چھِ، یوٗتاہ وقت چھُس، تٔمِس دِیہِ وقت اسلامہٕ مطابق گُزارنُک توفیق۔ ومن توفیتہ منا، یُس اسہِ منٛز نِہن، ییٚمِس موت دِکھ، ییٚمہِ سٕنٛز زندگی پوٗرٕ کرکھ، منا، ومن توفیتہ منا فتوفہ علی الایمان۔ تٔمِس کتھ پٮ۪ٹھ دِ موت؟ ایمانس پٮ۪ٹھ۔ اگر دُنیاہس منٛز، اگر دُنیاہس منٛز ایمان کھۄتہٕ بٔڑ دولت آسہِ ہا کانٛہہ، ایمان کھۄتہٕ، تیٚلہِ منٛگہِ ہن جناب رسول اللہ صلی اللہ علیہ وسلم سۄے دولت۔ تیٚلہِ ہیٚچھنایہن اَسہِ، تُہۍ تہِ مٔنٛگِو پانَس خٲطرٕ یا پننِس بٲیِس خٲطرٕ سۄے دولت۔ آقائے دو جہاں صلی اللہ علیہ وآلہ وصحبہ وسلمو موٚنگ پانَس خٲطرٕ تہِ اور پننٮ۪ن اُمتین خٲطرٕ تہِ، اور أسۍ تہِ ہیٚچھنٲیِکھ، مٔنٛگِو کیٛاہ؟ ؤنِو۔ ایمان۔ اور آقا علیہ الصلوۃ والسلام ہٕنٛدِ کھۄتہٕ شفیق چھُنہٕ سانہِ خٲطرٕ کانٛہہ۔ تِہنٛدِ کھۄتہٕ مُشفِق چھُنہٕ سانہِ خٲطرٕ کانٛہہ۔ تِہنٛدِ کھۄتہٕ مہربان چھُنہٕ سانہِ خٲطرٕ کانٛہہ۔ تِہنٛدِ کھۄتہٕ لطیف، نرم چھُنہٕ سانہِ خٲطرٕ کانٛہہ۔ قرآنِ کریٖمن کوٚر بیان، حریص، حریص۔ یہِ چھُ گژھان غلط وَنُن، مگر بہٕ کَرٕ سمجھاونہٕ خٲطرٕ اَتھ سیوٚدُے ترجمہٕ۔ حریص، رۄب دَپان، نبیَس چھِ لالٕچ۔ حریص، نبیَس چھِ لالٕچ۔ علیکم، تُہنٛدِ خٲطرٕ چھَس لالٕچ۔ حریص علیکم بالمؤمنین رؤوف الرحیم۔ تٔمِس چھِ تُہنٛدِ نفعٕچ لالٕچ، تُہنٛدِ فٲیدٕچ لالٕچ چھَس، تُہنٛدِ آرامٕچ لالٕچ چھَس۔ حریص علیکم بالمؤمنین رؤوف الرحیم، رؤوف الرحیم۔ قرآنن ووٚن نہٕ کُنہِ جایہِ۔ بہٕ چھُس تۄہہِ واضح الفاظن منٛز ونان، سورۃ الفاتحہ کہِ الحمد پٮ۪ٹھٕ والناس کِس سیٖنس تانۍ وٕچھِو تُہۍ اکھ اکھ حرف۔ جوانو، قرآنن ووٚن نہٕ کُنی جایہِ، کُنی جایہِ ووٚن نہٕ قرآنن تُہنٛزِ خاندارنہِ چھِ تُہنٛدِ فٲیدٕچ لالٕچ، تُہنٛدِس نیٚچوِس چھِ تُہنٛدِ فٲیدٕچ لالٕچ، تُہنٛزِ کورِ چھِ تُہنٛدِ فٲیدٕچ لالٕچ۔ اُلٹ ووٚن قرآنن، "ان من ازواجکم و اولادکم عدوا لکم"۔ تُہنٛزو گرٕ واجنیو منٛزٕ، تُہنٛدیو اولادو منٛز چھِ عدوا لکم، عدو چھِ ونان عربیَس منٛز دُشمنس۔ تُہنٛزو گرٕ واجنیو منٛزٕ، تُہنٛدیو اولادو منٛز چھِ تُہنٛدِ خٲطرٕ دُشمن۔ کِتھۍ دُشمن؟ اتھ چھُ حدیث پاک وضاحت کران۔ حدیثُک مفہوم چھُ، خاندارِنۍ چھِ أکِس گرٕ کِس خاندارس دُنیا بناونہٕ خٲطرٕ، دُنیا دار بننہٕ خٲطرٕ، حرام کٲری کرنہٕ خٲطرٕ مجبوٗر کران۔ عیال چھُ گرٕ کِس خاندارس دُنیا دار بننہٕ خٲطرٕ، دُنیا دٲری خٲطرٕ، حرام کٲری کرنہٕ خٲطرٕ، گۄناہ کرنہٕ خٲطرٕ مجبوٗر کران، جہنم چہِ وتہِ پٮ۪ٹھ کھڑا گژھنہٕ خٲطرٕ مجبوٗر کران۔ اتھ چھُ حدیث پاک وضاحت کران۔ تمے ووٚن نہٕ قرآنِ کریٖمن کُنے جایہِ، قرآن کِس کُنے صفس پٮ۪ٹھ وٕچھِو نہٕ تُہۍ، قرآن کِس کُنے رکوعس پٮ۪ٹھ وٕچھِو نہٕ تُہۍ، قرآن کِس کُنے سوٗرس پٮ۪ٹھ وٕچھِو نہٕ تُہۍ، قرآن کِس کُنے آیتس پٮ۪ٹھ وٕچھِو نہٕ تُہۍ، قرآن کِس کُنے کلمس منٛز وٕچھِو نہٕ تُہۍ، عیالس سۭتۍ کٔرِو محبت۔ ہاں، عیالٕکۍ حقوٗق چھِ، عیالٕکۍ فرٲیض چھِ، عیالس چھِ تربیت کرٕنۍ، عیالس چھِ تعلیٖم دِنۍ، عیال چھُ رچھُن، اتھ چھُنہٕ کانٛہہ شک۔ امہِ خٲطرٕ کوٚر اسلامن سٮ۪ٹھاہ، سٮ۪ٹھاہ، سٮ۪ٹھاہ بیان، لیکن قرآن کِس کُنے بیانس منٛز وٕچھِو نہٕ تُہۍ قرآنن کیٛاہ آسہِ ووٚنمُت، عیالس سۭتۍ کٔرِو محبت۔ ہاں، قرآنن ووٚن، "وبالوالدین احسانا"، مٲلِس ماجہِ پٮ۪ٹھ کٔرِو احسان۔ تۄہہِ چھا توجہ؟ اہن حظ۔ تہٕ بہٕ اوسُس کیٛاہ تام عرض کران۔ اللہ اکبر، ہاں؟ یعنی تیوٗت مہربان چھُنہٕ اَسہِ پٮ۪ٹھ کٕہٕنۍ، مول موج تہِ چھُنہٕ۔ حریص علیکم بالمؤمنین، یوٗت مہربان چھُ جناب محمد۔ مگر جناب رسول اللہ صلی اللہ علیہ وسلمو ہیٚچھنٲے أسۍ ساروی کھۄتہٕ بٔڑ دولت کیٛاہ چھِ؟ ایمان۔ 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 تہٕ بہٕ اوسُس عرض کران، یُس یہِ انہِ گوٚٹ، ییٚمہِ انہِ گٹہِ منٛز أسۍ اللہ پاکن کٔڑۍ، سُہ انہِ گوٚٹ چھُ کُفُر۔ کیٛاہ چھُ؟ کُفُر۔ تہٕ یُس یہِ گاش چھُ، سُہ گاش چھُ ایمان۔ سبحان اللہ۔ سُہ گاش کیٛاہ چھُ؟ ایمان۔ کتھ بوٗزِو، اصل پٲٹھۍ سمجھزیو۔ اصل زوٗل اوس نہٕ مسجدِ کرُن۔ بہٕ چھُس نہٕ ونان مسجد مہٕ کٔرِو زوٗل، یِم تۄہہِ ؤنِو یہِ چھُ نعوذ باللہ میٖلادِ پاک مناونس کران انکار۔ اصل اوس نہٕ زوٗل مسجدِ کرُن۔ تۄہہِ چھا توجہ؟ اہن حظ۔ اصل گوٚژھ امہِ ایمان کہِ نوٗرٕ سۭتۍ أکِس جوانس دِل چمکُن۔ سبحان اللہ۔ کیٛاہ چمکُن؟ دِل چمکُن۔ یِتھ پٲٹھۍ روٗمیو، کمو؟ روٗمیو۔ یِتھ پٲٹھۍ روٗمیو صحابہ، جوان صحابن امتحان کوٚر کہِ یِم چھِنہٕ قبضس منٛز یِوان کینٛہہ، اَسہِ ہیٚکہِ نہٕ یِم جوان زیر کٔرِتھ کینٛہہ، اَسہِ ہیٚکہِ نہٕ یِم مغلوٗب کٔرِتھ کینٛہہ۔ سون سامان، سٲنۍ کثرت، سون طاقت، سون دبدب چھُ اَتہِ مغلوٗب۔ أسۍ ہسا کرو استعمال وۄنۍ پننہِ کورِ۔ أسۍ سجاوہوکھ کورِ، أسۍ کروکھ مُزین کورِ، کورِ سٔجِتھ دٔجِتھ تھایکھ، عُریانے تھایکھ کورِ۔ صحابہ رضی اللہ عنہم اجمعین نیرن اپٲرۍ، یِم گژھن نعوذ باللہ من ذالک حسن پرست بٔنِتھ، یِہنٛدِس ایٖمانس گژھِ حملہٕ۔ ییٚلہِ اصل یِہُنٛد ایٖمانٕے گژھِ کمزور، ایٖمان گژھِ کمزور، تہٕ یِم بنن زِندٕ لاشہِ۔ زِندٕ لاشن پٮ۪ٹھ قبضہٕ کرُن چھُ پتہٕ سہل۔ یِتھ پٲٹھۍ وٕنکٮ۪ن کِس مُسلمانس چھُ وٕنکٮ۪نُک اسلام دُشمن نژناوان، وٕنکٮ۪ن کِس مولویس چھُ وٕنکٮ۪نُک ممبر چھُنہٕ وٕنکٮ۪ن کِس مولوی سٕنٛدِس کنٹرولس منٛز کینٛہہ۔ خبر وٕنکٮ۪نُک جوان کیٛاہ وَنہِ، کیٛاہ نہٕ وَنہِ۔ وٕنکٮ۪نُک قرآن چھُنہٕ وٕنکٮ۪ن کِس مولوی سٕنٛدِس کنٹرولس منٛز کینٛہہ۔ وٕنکٮ۪نٕچ مسجد چھَنہٕ وٕنکٮ۪ن کِس مولوی سٕنٛدِس کنٹرولس منٛز کینٛہہ، معٲفی گژھِ مےٚ دِنۍ۔ تُہۍ کیٛاہ ؤنِو، کیٛاہ نہٕ ؤنِو۔ بہٕ چھُس تۄہہِ واریاہ بٔڑ کتھ ونان۔ خبر تۄہہِ اتھ کتھِ سمجھنس منٛز رٮ۪تھ لگیا، 6 رٮ۪تھ لگنا، 2 ؤری لگنا، مےٚ چھَنہٕ تہِ پتہ کینٛہہ۔ امیُک نتیٖجہٕ نیرِ یِوَن وٲلِس وقتس منٛز۔ تُہۍ ہیٚکِو نہٕ یہِ کتھ جلدی سمجھِتھ کینٛہہ، اتھ لگہِ تھوڑا ٹایم سمجھنس منٛز۔ گُستٲخی معاف۔ اللہ اکبر، اتھ ونیو مین ڈاکٹر اقبالن۔ دوٚپُن، اگرچہ بت ہیں جماعت کے آستینوں میں، مجھے ہے حکمِ اذاں لا الہ الا اللہ۔ اللہ اکبر۔ بہٕ چھُس واضح الفاظن منٛز ونان اور چیلنج چھُس کران۔ تۄہہِ منٛز چھِ انٹلیکچوئل، ساروی کھۄتہٕ پوٚرمُت لیوٚکھمُت چھُ ہلال صٲب۔ تُلِو قرآنِ مجیٖد ییٚتھَس، مےٚ دِیِو أکِس آیتَس منٛز ہٲیِتھ تلوارِ سۭتۍ یُس جہاد نبیَن کوٚر، اَتھ کیٛاہ ووٚن قرآنَن؟ جہاداً کبیرا، کبھی نہیں کہا۔ ییٚلہِ نبیَن زبٲنۍ سۭتۍ دعوت دِژ، قرآنَن ووٚن، فلا تطع الکافرین وجاہدہم بہ جہاداً کبیرا۔ میرے مصطفیٰ، جب آپ زبان سے توحید کی دعوت دیتے ہو، دلائل براہین کے ساتھ، اس کو جہادِ کبیر کہتے ہیں۔ ییٚلہِ زبٲنۍ سۭتۍ پوٚز چھُ یِوان وننہٕ، یہِ پوٚز بیان کرُن چھُ، اتھ چھِ ونان جہادِ کبیر۔ پوٚز بیان کرُن چھُنہٕ سہل آسان۔ پوٚز بیان کرُن چھَنہٕ نامردٕ سٕنٛز کٲم آسان۔ وجاہدہم بہ، قال ابن عباس۔ پٔرِو امام رازی سٕنٛز تفسیٖر، پٔرِو علامہ آلوسی بغدادی سٕنٛز تفسیٖر، تفسیر روح المعانی، پٔرِو حافظ ابن کثیر سٕنٛز ابن کثیر۔ یۄس تہِ تفسیٖر تُہۍ تُلِو، اگرچہِ کٲنٛسہِ مُفسِرن بیٚیِس تفسیٖرس پٮ۪ٹھ کلام چھُ کوٚرمُت، تٔمۍ چھُ ووٚنمُت راجح تفسیٖر چھُ یِہوٚے، قرآنِ مجیٖد سۭتۍ تبلیغ کرُن جہاداً کبیرا، اتھ سا چھُ یِہوٚے تفسیٖر۔ ییٚلہِ ایٖمانُک نوٗرٕے گژھِ ختم، زِندٕ لاش بنے، یِتھ پٲٹھۍ مےٚ عرض کوٚر، وٕنکٮ۪ن کِس جوانس چھُ، تۄہہِ چھا باسان بانگ پرنہٕ سۭتۍ چھُ یہِ مُسلمان؟ تۄہہِ چھا باسان مسجد اژنہٕ سۭتۍ چھُ یہِ مُسلمان؟ تۄہہِ چھا باسان ریش تھاونہٕ سۭتۍ چھُ یہِ مُسلمان؟ ییٚلہِ نہٕ أمۍ یوٚژھُے میٲنِس گرس منٛز گوٚژھ اسلٲمی نظام آسُن، ییٚلہِ نہٕ أمۍ یوٚژھُے میٲنِس شہرس منٛز گوٚژھ اسلٲمی نظام آسُن، ییٚلہِ نہٕ أمۍ یوٚژھُے میون خاندر گوٚژھ اسلامہٕ مُطابق آسُن، ییٚلہِ نہٕ أمۍ یوٚژھُے میون گام گوٚژھ اسلامہٕ مُطابق آسُن، ییٚلہِ نہٕ أمۍ یوٚژھُے میون زٔمیٖنُک فصل یُس چھُ، بہٕ گوٚژھُس یہِ فصل وُہٕرۍ پتہٕ لونُن، لوٗنِتھ کٔرِتھ گوٚژھ یہِ میون فصل گرٕ اَژُن اسلام مُطابق، یعنی امہِ فصلہٕ منٛز گوٚژھ میون گرٕ اَژُن تیُتُے یوٗت مےٚ اسلام چھُ یژھان۔ امہِ منٛز یُس غریٖب سُنٛد حق چھُ، سُہ گوٚژھ غریٖبس واتُن۔ تۄہہِ چھا توجہ؟ صحابہ رضی اللہ عنہم اجمعین، ییٚمہِ ساتہٕ یِمو کوریو کِنۍ آیہِ کڑنہٕ، یِمن پیٚیہِ نا نظر، یِمو پوٚر اللہ اکبر۔ تۄہہِ چھا توجہ؟ نظر تھووُکھ بۄن کُن، سیوٚدُے ؤتھۍ تہٕ زن نہٕ کورے وٕچھکھ۔ بہٕ اوسُس عرض تۄہہِ کران، کتھ تُجے مےٚ اتہِ پٮ۪ٹھٕ، یہِ چھُ 1445 ہجری ہُنٛد کٔژِم رٮ۪تھ؟ ماہِ ربیع الاول۔ یہِ چھُ بٹس تہِ پتہ، ییٚتھۍ رٮ۪تس منٛز چھِ تولُد گٔمٕتۍ جناب محمد۔ یتھ رٮ۪تس منٛز حظ چھِ گٹہٕ گٔمژٕ، کیٛاہ چھُ آمُت؟ گاش۔ یہِ چھُنہٕ ہُہ گاش آمُت، یہِ کُس گاش چھُ آمُت؟ ایٖمانُک گاش۔ یخرجہم من الظلمات، یہِ چھُ آمُت ایٖمانُک گاش۔ اللہ اکبر۔ یہِ چھُ آمُت ایٖمانُک گاش۔ مگر بہٕ کرٕ وۄنۍ کتھ شروع، یُس نہ مےٚ موضوع اوس منتخب کوٚرمُت، کیازِ اگر بہٕ یِتھ پٲٹھۍ کتھ کرٕ تہٕ یہِ واتہِ کتھِ کتھِ خبر کوٚت، اند تہِ واتو نہٕ کینٛہہ۔ بہٕ کرٕ تی بیان یہِ مےٚ بیان کرنہٕ خٲطرٕ چھُ منتخب کوٚرمُت، یۄس مےٚ آیہِ مبارکہ تلاوت کٔر سورۃ الانبیاہٕچ۔ تہٕ اصل چھُ دُنیاہس منٛز ساروی کھۄتہٕ بٔڑ دولت، سۄ کیٛاہ گوٚو؟ ایمان۔ تہٕ مےٚ کوٚر عرض، یوٗتاہ زور اتھ ایمانس آسن، تیٖتیٛاہ زور آسن کردارس۔ کتھ ییٖتیٛاہ زور آسن؟ ایمانس۔ تیٖتیٛاہ زور کتھ آسن؟ کردارس۔ شوٗش میون، کردار چھُ دلالت کران کتھ پٮ۪ٹھ؟ ایمانس پٮ۪ٹھ۔ تہٕ ایمان چھُ دلالت کران کتھ پٮ۪ٹھ؟ کردارس پٮ۪ٹھ۔ عام چھِ بحث کران عٲلِم، اتھ عٲلمن ہٕنٛدِس بحثس منٛز گژھِ نہٕ پیوٚن کینٛہہ۔ نہ، اتھ منٛز گژھِ نہٕ پیوٚن، اتھ منٛز گژھِ نہٕ پیوٚن، اور گژھِ نہٕ تُہُنٛد پیوٚنُے، پیوٚن گژھِ نہٕ اتھ منٛز۔ یتھ نہ بہٕ چھُس عٲلِم ونان، یہِ نہٕ یِم آز چھِ مایکن کھسان، نہ، یِمن بہٕ چھُس علماء ونان، تِم گٔے بدل۔ امام غزالی، شاہ ولی اللہ محدث دہلوی، محی الدین ابن العربی، تۄہہِ چھا توجہ؟ امام اعظم ابو حنیفہ، امام شافعی، یِہنٛدِس بحثس منٛز گژھِ نہٕ پیوٚن۔ یِم ترٛٲیِو تُہۍ، یِم مایکن چھِ کھسان، یِم چھِ خطبا، مبلغین، مقررین، یِم ترٛٲیِو، یہ علماء ہی نہیں ہیں تو بحث کیا، یِم کیٛاہ بحث کرن؟ یہِ چھُ رۄپیہِ نیاے، یہِ چھُنہٕ باقٕے کِہیٖنۍ نیاے آسان، بس، that is all۔ یُس زن علماہن ہٕنٛدۍ اختلٲفی مسٲیل آسن، یِمن زن مسٲیل ونو، تتھ منٛز تہِ گژھِ نہٕ تِہُنٛد پیوٚن۔ نہ۔ عمل کٔر۔ کانٛہہ چھُ رفع الیدین کران، سُہ چھُ تٔتھۍ سۭتۍ کوٚر، مگر نٮ۪ماز پٔر۔ کانٛہہ چھُنہٕ کران، کوٚر نہٕ، مگر نٮ۪ماز پٔر۔ بس، ژھۄپہٕ کٔرِتھ۔ سمجھ چھا کتھ یِوان؟ اہن حظ۔ کانٛہہ چھُ آمیٖن کران، کوٚر، مگر نٮ۪ماز پٔر۔ کانٛہہ چھُنہٕ کران کِہیٖنۍ، کوٚر نہٕ، مگر نٮ۪ماز پٔر۔ ہُہ ستایہِ نہٕ ہُمِس، یہِ ستایہِ نہٕ۔ تۄہہِ چھا کتھ مےٚ؟ اہن حظ۔ تۄہہِ ما کھٔژوٕ؟ ڈسٹرب ما گٔیوٕ؟ نیاے تُل نہٕ پانہٕ ؤنۍ، اکھ أکِس ترٛٲو نہٕ نالس تھپھ، فتنہٕ تُل نہٕ، فساد تُل نہٕ، پانہٕ ؤنی کوٚر نہٕ جنگ۔ بس امن، امن، جہالت نہٕ، سُہ یِہوٚے نہ، مٔکرگی گژھِ نہٕ کرٕنۍ۔ وٕنکیٚنس چھُ یِتھ پٲٹھۍ مٔکرِس چھُ لاران پرٛٮ۪تھ کانٛہہ ہوٗن اِکوَٹَے، تِتھَے پٲٹھۍ چھُ مُسلمانَس خلاف وٕنکیٚس پرٛٮ۪تھ کانٛہہ لاران۔ أسۍ کِتھ پٲٹھۍ کَرون کُس کمزور؟ مُسلمان۔ ییٚلہِ وۄنۍ مُسلمانٕے پانہٕ ؤنۍ اکھ أکِس لارِ۔ اہن حظ۔ تُہۍ چھِوا یہِ؟ اہن حظ۔ بوٚڑ شیطان چھُ سُہ ممبرس کھسن وول۔ وارٕ بوٗزِو، مےٚ کوٚر لفظ کیٛاہ استعمال؟ شیطان۔ آ، مےٚ ووٚن شیطان لفظ۔ بوٚڑ شیطان چھُ سُہ ممبرس کھسن وول یُس جوانن تفرق دی تُلِتھ۔ سُہ چھُ بوٚڑ شیطان۔ پنُن چندٕ برنہٕ خٲطرٕ، پنٕنۍ یٔڈ برنہٕ خٲطرٕ، پنُن گرٕ بناونہٕ خٲطرٕ۔ بس۔ اتھ چھُ نہ خداے سۭتۍ، نہ چھُ اتھ رسوٗلِ خداے سۭتۍ۔ بہٕ اوسُس عرض کران، أڑۍ چھِ وَنان، ایمان گوٚو الگ، عمل گٔے الگ۔ أڑۍ چھِ وَنان، ایمان تہٕ عمل ہسا گوٚو کُنُے۔ اَسہِ چھُنہٕ اَتھ سَنُن کینٛہہ۔ بوٗزِو، اَسہِ کیٛاہ چھُ کَرُن؟ اَسہِ چھُ سَنُن یَتھ، یوٗت ایمان آسہِ طاقتَس منٛز، تیٖژ آسہِ کیٛاہ طاقتَس منٛز؟ سمجھ آیوٕ کَتھ؟ اہن حظ۔ کٲشِر پٲٹھۍ ییٖوٕ سمجھ؟ ییٖتۍ کُلِس آسن موٗل طاقتس منٛز، تیٖتۍ آسن کُلِس پٮ۪ٹھ لنجہِ تہِ مضبوٗط۔ یِتھ پٲٹھۍ آوا سمجھ؟ اہن حظ۔ یوٗتاہ کُلِس آسن موٗل کمزور، لنجہِ تہِ آسن کمزور۔ لنجہِ تہِ کیٛاہ آسن؟ کمزور۔ تۄہہِ چھا کتھ میٲنۍ سمجھ یِوان کِنہٕ نہٕ؟ تۄہہِ ما گٔیوٕ ڈِسٹرب؟ نہ حظ۔ نہ، جواب دِیِو۔ نہ حظ۔ بہٕ ہٮ۪کہٕ نا تیٚلی تۄہہِ سۭتۍ کتھ کٔرِتھ، ییٚلہِ مےٚ تُہنٛدیو رۄیو تل باسہِ تُہۍ چھِو کتھ بوزان؟ تُہۍ دِیِو جواب۔ تُہۍ چھِو سٲری کتھ بوزان؟ بوٗزِو تُہۍ وۄنۍ کتھ۔ اصل تُجے مےٚ کتھ اتے پٮ۪ٹھٕ، یہِ ماہِ مبارک چھُ ماہِ میٖلادِ مصطفیٰ صلی اللہ علیہ وسلم۔ میٖلاد دٔپِتھ گوٚو عربیَس منٛز ولادت، ولادت دٔپِتھ گوٚو زیُن، یعنی یتھ رٮ۪تس منٛز چھِ تولُد گٔمٕتۍ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ اتھ معنہس منٛز سنو، گٹہٕ ژجہِ تہٕ گاش، یعنی کُفر ژوٚل تہٕ ایمان آو۔ کُفر ژوٚل تہٕ ایمان آو۔ مےٚ دِتۍ نہٕ زیادٕ قرآنِ مجیدٕکۍ حوالہٕ کینٛہہ، مےٚ دِتۍ زٕ حوالہٕ، اکھ 28ہِم پارٕ تہٕ بیٚیہِ سورہ بقرہ۔ تیٚلہِ چھُنہٕ امہِ کھۄتہٕ بٔڑ خوشیا تہِ۔ کیٛازِ ایمان کھۄتہٕ بٔڑ دولت ما چھِ کانٛہہ؟ نہ حظ۔ اللہ تعالیٰ ییٚمِس تہِ اَسہِ منٛز نِیہِ، اَسہِ نِیِن ایٖمانَس پٮ۪ٹھ۔ پروردگار نِیِن ایٖمانَس پٮ۪ٹھ۔ تہٕ اَسہِ کٔرِن کٲمِل ایٖمان عطا۔ کٲمِل ایٖمان کٔرِن عطا۔ سُہ ایٖمان یَتھ میچھر آسہِ۔ سُہ ایٖمان یَتھ چاشنی آسہِ۔ سُہ ایٖمان یَتھ لذت آسہِ۔ اَمے عنوانہٕ کٔر مےٚ آز سورۃ الامیچ آیہِ مبارکہ تلاوت۔ تہٕ مےٚ دوٚپ، چوٗنٛکہِ میٖلادِ پاکُک رٮ۪تھ چھُ، مےٚ کٔر آیہِ مبارکہ تلاوت۔ بسم اللہ الرحمن الرحیم۔ وما ارسلناک الا رحمۃ للعالمین۔ سٲری بوٗزِو، سٲری بوٗزِو۔ یوٚتام أسۍ دیٖن سمجھو، أسۍ مُسلمٲنی ہُنٛد دعویٰ چھِ کران، سمجھ چھا یِوان؟ اہن حظ۔ اَتہِ چھِ اَسہِ یِوان ترٛےٚ چیٖز برونٛٹھ کُن۔ شوٗش میون کٔژ چیٖز؟ ترٛےٚ چیٖز۔ گۄڈٕ بوٗزِو کَتھ، بہٕ زانَن ٲڑۍ ووم اَصٕل پٲٹھۍ۔ مےٚ کم چھُ برونٛٹھ کنہِ، یہِ تہِ زانہٕ بہٕ اصل پٲٹھۍ۔ سورُے زانہٕ بہٕ ٹھیٖک پٲٹھۍ، الحمدللہ۔ مگر بہٕ چھُس تۄہہِ گُلۍ زٕ گٔنٛڈِتھ عرض کران، کتھ کٔرِو سمجھنٕچ کوٗشِش۔ ییٚمِس کتھ آیہِ سمجھ، تٔمۍ لٔب وتھ۔ ییٚمِس نہٕ کتھ آیہِ سمجھ، تٔمۍ لٔب نہٕ وتھ کِہیٖنۍ۔ کتھ سمجھ۔ ترٛےٚ چیٖز چھِ یِوان برونٛٹھ کُن۔ ذاتِ خۄدا، ذاتِ نبی۔ کٔژ گٔے؟ زٕ۔ تعلیٖمِ دیٖن۔ ترٛےٚ۔ بیٚیہِ کَرٕ بہٕ رِپیٖٹ۔ ذاتِ خۄدا۔ ترٛیٚیِمہِ لَٹہِ کَرٕ بہٕ ترٛیٚیہِ رِپیٖٹ۔ تُہۍ ؤنِو سٲری۔ ذاتِ خۄدا، ذاتِ نبی، تعلیٖمِ دیٖن۔ بوٗزِو۔ بوٗزِو۔ ییٚلہِ ذاتِ خۄدا نِمو، سۄ گٔے الحمدللہ رب العالمین۔ آیا؟ بوٗزِو۔ ییٚلہِ ذاتِ نبی نِمو، گوٚو وما ارسلناک الا رحمۃ للعالمین۔ ییٚلہِ تعلیٖمِ دیٖن نِمو، گوٚو لا اکراہ فی الدین۔ دہشت گردی ختم، فتوا بٲزی ختم۔ تُہۍ دٔپِو، ژےٚ کیٛاہ ووٚنُتھ یہِ؟ بوٗزِو مےٚ کیٛاہ ووٚن، بہٕ کھولہٕ یہِ۔ الحمدللہ رب العالمین۔ بہٕ کرٕ نہٕ الحمدس پٮ۪ٹھ کتھ کینٛہہ۔ رب العالمین۔ رب کیٛاہ گوٚو؟ ربُک ترجمہٕ بوٗزِو، لُغت بوٗزِو، عربی لُغت۔ رب دٔپِتھ گوٚو درجۂ کمال تک پہنچانے والا۔ کیٛاہ گوٚو؟ درجۂ کمال تک پہنچانے والا۔ ؤنِو سٲری۔ درجۂ کمال تک پہنچانے والا۔ تبلیغ الشیء بحسب استعداده الازلی شیئا فشیئا۔ یہِ عربی لُغت۔ پٔرِو روح المعانی، علامہ آلوسی بغدادی سُنٛد رحمۃ اللہ تعالیٰ۔ رب دٔپِتھ گوٚو سۄ ذات، یہِ گوٚو نا تۄہہِ دٮ۪ماغس بار؟ ہاں؟ یَتھ منٛز چھُنہ پوٚرمُت لیوٚکھمُت کٕہٕنۍ؟ ٹٮ۪نتھَس تام تہِ چھُنہ پوٚرمُت؟ چھُنہ واریاہ پوٚرمُت؟ رب دٔپِتھ گوٚو سۄ ذات یُس أکِس چیٖزس، یُس أکِس درجہِ بدرجہِ، کیٛاہ؟ درجہِ بدرجہِ۔ اَکے ساتہٕ نہٕ، درجہِ بدرجہِ، درجہِ بدرجہِ، درجہِ بدرجہِ، درجہِ بدرجہِ کمالس واتنایہِ۔ سبحان اللہ۔ کیٛاہ واتنایہِ؟ کمالس واتنایہِ۔ أمِس کیٛاہ وَنان؟ بیٚیہِ وَنہٕ بہٕ، یہِ چھُنہٕ سَکھ کینٛہہ۔ چاہے تۄہہِ منٛز کٲنٛسہِ اولس تہِ چھُنہٕ پوٚرمُت، تٔمِس تہِ یی سمجھ۔ میٲنِس پرٛٮ۪تھ کٲنٛسہِ بٲیِس یی سمجھ۔ رب ونان عربی لُغتس منٛز، تٔمِس وارٕ بوٗزِو، یُس أکِس چیٖزس وارٕ وارٕ، اکی ساتہٕ نہٕ، وارٕ وارٕ، بیٚیہِ وَنہٕ بہٕ اَمہِ کھۄتہٕ کٲشِر پٲٹھۍ، پایہِ پایہِ، گۄڈٕ کھالٮ۪س أکِس پٲیِس، پتہٕ کھالٮ۪س بیٚیِس پٲیِس، پتہٕ کھالٮ۪س بیٚیِس پٲیِس، پتہٕ کھالٮ۪س بیٚیِس پٲیِس، درجہِ بدرجہِ، درجہِ بدرجہِ، یوٚتام واتنایس اندس، تتھ اندس، یتھ اندس تام سُہ چیٖز وٲتِتھ ہیٚکہِ۔ اے، ییٚتہِ چھُوا؟ اہن حظ۔ یتھ اندس تام سُہ چیٖز وٲتِتھ، تمہِ ہیوٚر ہیٚکہِ نہٕ سُہ چیٖز کھٔسِتھ۔ یہِ کُس ونہِ سُہ چیٖز ہیٚکہِ اتھ اندس تام وٲتِتھ، امہِ ہیوٚر ہیٚکہِ نہٕ کھٔسِتھ؟ تتھ چیٖزس منٛز یُس یہِ اتھ اندس تام واتنٕچ صلٲحیت چھِ، سۄ تہِ چھِ امی رۄبن آسان گۄڈے اتھ منٛز تھٲومٕژ۔ بیٚیہِ ونہو بہٕ، رۄب ونان تٔمِس ذاتس، رۄب ونان تٔمِس وحدہ لا شریٖکس، رۄب ونان تٔمِس خۄدایس، یُس أکِس چیٖزس پایہِ پتہٕ پایہِ، وارٕ وارٕ، ہیوٚر ہیوٚر کھالہِ، ہیوٚر ہیوٚر کھالہِ، پتہٕ تتھ کمالس واتنایس، یتھ کمالس تام سُہ چیٖز وٲتِتھ، تَمہِ ہیوٚر ہیٚکہِ نہٕ کھٔسِتھ۔ یہِ کُس وَنہِ اَمہِ ہیوٚر ہیٚکہِ نہٕ سُہ کھٔسِتھ؟ اَتھ چیٖزَس منٛز چھُ گۄڈٕنیتھٕے آسان سۄ صلٲحیت آمٕژ تھاونہٕ کہِ اَمہِ ہیوٚر نسا ہیٚکہِ نہٕ یہِ چیٖز کھٔسِتھ۔ سۄ صلٲحیت کٔمۍ چھِ آسان اَتھ منٛز تھٲومٕژ؟ سۄ تہِ چھِ آسان اَمی رۄبَن تھٲومٕژ۔ أمۍ سٕے کیٛاہ وَنان؟ تۄہہِ آیوا کَتھ سمجھ؟ نیوٗن وۄنۍ ڈوٗنۍ کُل۔ کُس؟ ڈوٗنۍ کُل۔ تُہۍ وٕچھِو، ڈوٗن چھِ تھاوان أسۍ زٔمیٖنَس منٛز۔ اِکوَٹَے چھا یہِ کھسان تِہرِس تام کِنہٕ وارٕ وارٕ؟ اَتھ ڈوٗنِس منٛز چھُ گۄڈٕنیتھٕے آسان أمۍ رۄبَن صلٲحیت تھٲومٕژ۔ یہِ ڈوٗن کوٚت تام کھسہِ، تَمہِ ہیوٚر ہیٚکہِ نہٕ کھٔسِتھ، تَمہِ بۄن روزِ نہٕ، تَمہِ دٔچھُن تہِ ژَلہِ نہٕ، تَمہِ کھووُر تہِ ژَلہِ نہٕ۔ گۄڈٕنیتھٕے چھِ آسان أمۍ رۄبَن تھٲومٕژ اَتھ ڈوٗنِس منٛز صلٲحیت، یہِ کَتھ کمالَس تام واتہِ۔ مگر وارٕ وارٕ چھُس کھالان، پایہِ پایہِ چھُس کھالان، درجہِ بدرجہِ چھُس کھالان۔ یُس پایہِ پایہِ چیٖزس کمالس تام واتنایہِ، درجہِ بدرجہِ چیٖزس کمالس تام واتنایہِ، تتھ کمالس تام، یتھ کمالس تام واتنٕچ صلٲحیت گۄڈٕنیتھٕے آسہِ اتھ چیٖزس منٛز تھاونہٕ آمٕژ، ییٚمۍ اتھ چیٖزس منٛز یہِ صلٲحیت گۄڈٕنیتھٕے آسہِ تھٲومٕژ، تہٕ یُس اتھ چیٖزس اتھ کمالس تام واتنایہِ، أمۍ سٕے چھُ رۄب ونان۔ أمۍ سٕے کیٛاہ ونان؟ اور یُس از آدم تا صبح قیامت ہر انسانس، ہر عربیس، ہر عجمیس، ہر کہنس، ہر سفیدس، ہر مستو خاتونہِ، ہر مردس، ہر جوانس، ہر پٔرمٕتِس، ہر ان پڑھس، ہر عٲلمس، ہر ان پڑھس، ہر لۄکٹِس، ہر بٔڑِس، ہر امیرس، ہر غریبس، ہر رئیسس، ہر مالدارس، ہر بے مالس، ہر عالمس، ہر بے علمس، ہر گمراہس، ہر ہادیس، ہر بے ہدایتس، ہر امیرس، ہر غریبس، ہر عربیس، ہر اسودس، ہر ابیضس، ہر جاندارس، ہر ملکس، ہر جنیس، ہر مذکرس، ہر مونثس، ہر مخلوقس، آبیس، ناریس، آسمانیس، زمینیس، چرندس، پرندس، درندس، جنگلیس، ہوائیس، تمام کائنات کِس فردس فردس یُس گۄڈٕنیتھٕے صلٲحیت تھٲے ازلس منٛز دِتٕے تہٕ پانے رچھس تہٕ پانے واتنایس اندس، تٔمۍ سٕے ونان رب العالمین۔ یہِ چھُنہٕ مُسلمان سٕے یوت رۄب کینٛہہ، یہِ چھُ ہیٚنٛدِس تہِ رۄب۔ یہِ چھُ کس رۄب؟ یہِ چھُنہٕ مُسلمان سٕے یوت رۄب کینٛہہ، یہِ چھُ کرسچنس تہِ رۄب۔ اگر ژےٚ یہِ قرآنِ مجیٖد کہِ اسلٲمی کِتابہِ ہٕنٛدِ گۄڈٕنِکہِ ورقُک گۄڈٕنیُک جملہٕ آسہِ ہا سمجھمُت، پتہٕ ژےٚ درسگاہس منٛز پرٛٮ۪تھ کانٛہہ طالبِ علم آسہِ ہا سمجھومُت، تُہۍ چھِوا ییٚتہِ؟ ژےٚ آسہِ ہا۔